نبی علیہ الصلوۃ والسلام ہٕنٛز حدیث مبارکہ اکھ چھِ، فرماوان چھِ نبی صلی اللہ علیہ وسلم، اگر میٲنِس اُمتس منٛز یِم 15 کامہِ گژھن، میٲنِس اُمتس منٛز یِم 15 کامہِ گژھن، پتہٕ ہسا روٗزِو تُہۍ یعنی انتظارس کہِ وۄنۍ گژھِ اللہ تبارک و تعالیٰ سُنٛد عذاب نٲزِل۔ اور یِم 15 کامہِ کیٛاہ چھِ؟ اور ییٚلہِ یہِ حدیث مبارکہ مےٚ پانہٕ مطالعہ کوٚر، امہِ حساب باسیو مےٚ کہِ نسا کٲشُر چھُ بالکل مستحق امہِ عذابٕکۍ۔ چوٗنٛکہِ یِمن 15 گۄناہن منٛز چھُنہٕ اَسہِ کانٛہہ تہِ گۄناہ سُہ کینٛہہ یُس نہٕ اَسہِ کوٚرمُت چھُ کینٛہہ۔ حدیث مبارکہ کٔر مےٚ تلاوت صرف سٹارٹنگ منٛز، یتھ منٛز زن روایت چھِ، "إذا فعلت أمتي 15 خصلة حل بها البلاء"، کہِ ییٚلہِ ہسا میٲنۍ اُمت 15 کامہِ کرِ، یِمن پٮ۪ٹھ چھُ عذاب گژھان۔ وۄنۍ اگر وٕچھو کانٛہہ مُصیٖبت گژھان، یہِ چھُ گژھان حلال یِمن پٮ۪ٹھ۔ مراد گوٚو، یہِ چھُ یِمن پٮ۪ٹھ لٲزم وۄنۍ گژھان۔ کہِ اگر ہسا یِم 15 کامہِ یِم کرن اور یِمن منٛز اگر یِم مُلوث روٗزۍ، یِمن پٮ۪ٹھ کیٛاہ چھُ گژھان وۄنۍ؟ مُصیٖبت حلال، یعنی یِمن پٮ۪ٹھ گژھِ عذاب مسلط۔ کیٛاہ چھُ نمبر اکھ؟ فقيل وما هن يا رسول الله؟ نبی علیہ الصلوۃ والسلام آو پرٛژھنہٕ، یا رسول اللہ، تِم کٕم 15 کامہِ چھِ یِم زن اگر أسۍ کرو، اللہ تعالیٰ رٔچھِن، اَسہِ پٮ۪ٹھ گژھِ عذاب مسلط؟ وجوہات کیٛاہ چھِ تِم؟ سۄ کۄس کۄس کٲم چھِ؟ نبی علیہ الصلوۃ والسلام فرموو، "إذا كان المغنم دولا، إذا كان المغنم دولا"، ییٚلہِ ہسا اُمتُک مال آسہِ یِوان سمجھ، یہِ چھِ میٲنۍ دولت۔ ییٚلہِ اُمتُک مال آسہِ یِوان سمجھ، یہِ چھِ میٲنۍ دولت۔ مثال کے طور پر، اگر کانٛہہ بٔڑِس بٔڑِس عہدس پٮ۪ٹھ چھُ، أمِس چھُ باسان، ییٚتٮ۪ن اوس مےٚ نِش کینٛہہ گورنمنٹُک پونٛسہٕ، أمِس چھُ باسان، یہِ چھُ مےٚ پنُن پونٛسہٕ۔ أمِس چھُ باسان، یہِ چھُ مےٚ پنُن پونٛسہٕ۔ یا اگر کانٛہہ بوٚڑ، مثال کے طور پر، ییٚتیُک سی ایم ٲسِن یا پی ایم ٲسِن، أمِس چھُ باسان، یۄس زن مُلکٕچ دولت چھِ، یہِ ہسا چھِ میٲنۍ دولت۔ "إذا كان المغنم دولا"، ییٚلہِ ہسا مالِ غنیمت یا یُس زن اُمتُک مال آسہِ، یہِ کیٛاہ یی سمجھنہٕ؟ یہِ چھِ دولت سٲنۍ۔ یہِ لاگن یِم ذاتہٕ خٲطرٕ استعمال کرُن، یہِ لاگن یِم ذاتہٕ خٲطرٕ استعمال کرُن۔ اور اُمتُک یُس زن حق اوس یتھ پٮ۪ٹھ، تٔمِس اُمتس واتناون یہِ، یا یِم زن ضروٗرت مند ٲسۍ تِمن واتناون یہِ کینٛہہ، بلکہِ یِم سمجھن یہِ چھُ سون۔ حالانکہ یہِ آسہِ اَسہِ مثال کے طور پر حٲصِل کرنومُت یا اَسہِ آسہِ یِمن نِش جمع کوٚرمُت، لیکن تَمہِ باوجوٗد یُس زن یہِ اَمہِ ساتہٕ کانٛہہ تہِ حُکمران ٲسِن یا یِم زن یِم بٔڑۍ بٔڑۍ عہدیدار ٲسِن، یِمن باسہِ یہِ کیٛاہ چھُ؟ مغنما، یعنی یہِ ہسا چھُ سون، یا دولا، یہِ ہسا چھِ سٲنۍ دولت۔ یہِ ہسا چھِ، تُہۍ وٕچھِو، اگر ییٚتیُک 2 منٹ کے لیے سون سی ایم ٲسِن یا بدل کانٛہہ منسٹر ٲسِن، أمِس نِش اگر سرکارٕچ کینٛہہ دولت آسہِ، أمِس چھُ باسان، یہِ چھُ پنُن میون۔ کیٛاہ چھُ باسان؟ یہِ کرِ پرسنل یوٗز خٲطرٕ استعمال۔ کیٛاہ کرِ؟ یعنی أمِس اگر وٕچھِو تُہۍ، أمۍ سٕنٛز اولاد آسن فارن کنٹریزن منٛز پران، یا ییٚمِس أمۍ سٕے تحت آسن، تِم آسن نہٕ أکِس پرٛایویٹ سکوٗلس منٛز ہٮ۪کان پننِس بچس ترٲوِتھ کینٛہہ۔ یہِ چھُ "إذا كان المغنم دولا"، ییٚلہِ ہسا یِم پنُن کیٛاہ سمجھن، یعنی اُمتُک مال سمجھن، یہِ چھِ پنٕنۍ دولت اَسہِ۔ اتھ کرن استعمال، اتھ کرن استعمال۔ یِتھ پٲٹھۍ گژھِ یِم کرٕنۍ استعمال۔ اگر حساب وٕچھو، حضرت عمر رضی اللہ تعالیٰ عنہ یِتھ پٲٹھۍ زن کیٛاہ اوس کران؟ استعمال اوس کران۔ اکہِ وقتہٕ چھُ نیران، گرِ چھُ نیران اور سفرس کُن چھُ نیران، امہِ موٗجوٗب کہِ اتہِ چھُ آسان مالِ غنیمت منٛز اکھ اوٗنٹ روومُت۔ صحابی رسول چھُ اکھ وتہِ سمکھان، کوٚت حض درٛاو امیر المومنین؟ فرمان چھُ کہِ مےٚ مالِ غنیمتس منٛز اوس اوٗنٹ اکھ، یہِ چھُ غٲب، سُے درٛاس ژھانٛڈنہِ۔ سُے درٛاس، چوٗنٛکہِ یہِ چھُ اُمتُک مال، اللہ تبارک و تعالیٰ پرٛژھن پگاہ۔ اللہ تبارک و تعالیٰ پرٛژھن پگاہ۔ اَسہِ اگر لچھن ہٕنٛدۍ لچھ غٲب گژھن، سرکارٕکۍ، اَسہِ ترِ نہٕ سمجھ کینٛہہ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ ونان کہِ نہ سا، چوٗنٛکہِ اتھ منٛز ہسا پرٛژھن پگاہ اللہ تبارک و تعالیٰ، بہٕ کُس جواب دِمہٕ پگاہ؟ بہٕ کُس جواب دِمہٕ پگاہ؟ یُتُے یوت نہٕ کینٛہہ، پننِس بٲے سُنٛد برونٛہہ واقعہٕ چھُ بیان کوٚرمُت۔ پننِس بچس چھُ اکہِ وقتہٕ ونان کہِ چٲنۍ اوٗنٹ کِتھ پٲٹھۍ چھِ زیادٕ موٚٹۍ اور یِم باقٕے ہُنٛد اوٗنٹ یِم زن بازرس منٛز کٕنن وٲلۍ چھِ، یِم کِتھ پٲٹھۍ چھِ کمزور؟ دپان چھُس، مےٚ ہسا تھایے تتٮ۪ن ییٚتٮ۪ن زن مالِ غنیمت چھِ آسان یا ییٚتٮ۪ن زن تُہُنٛد رعایا چھِ آسان، یۄس زن حکوٗمتٕچ باؤنڈری چھِ، تتھ منٛز تھایَم، تتی ٲسۍ یِم گاسہٕ واسہٕ کھٮ۪وان۔ فرمان چھُس، ییٚمہِ ساتہٕ ژےٚ یِم ہیٚتِتھ تٔتھۍ قۭمتس پٮ۪ٹھ کٕنُکھ، بازرس منٛز یۄس زن یِمن ایکسٹرا قۭمتھ میلہِ، سُہ دِ سا، سُہ کر سا بیت المالس منٛز جمع۔ سُہ کر سا بیت المالس منٛز جمع۔ یِم ٲسۍ حُکمران آسان، کیٛاہ ٲسۍ آسان؟ یِم زن اگر یِمن کُنہِ تہِ اعتبار باسہِ کہِ نہ سا مال، یہِ دُنیاہُک یُس زن یا مال ٲسِن یا اُمتُک مال ٲسِن، یِم ٲسۍ نہٕ ذات خٲطرٕ استعمال کران۔ حضرت عمر بن عبدالعزیز سُنٛد آسِوٕ تۄہہِ بوٗزمُت بار بار، یِم زن بعض علماء کرام چھِ وَنان کہِ اگر وٕچھو، سُہ چھُ خلفائے راشدین منٛز تہِ یِوان شُمار کرنہٕ۔ کیٛاہ چھِ وَنان؟ یُس زن خلفائے راشدینو کٔر خلافت، تِژھٕے خلافت کٔر عمر بن عبدالعزیزن۔ خلافت کِژھ کٔرٕن؟ 2 ؤرین، یعنی قریباً کٔرٕن 2 ؤرین کٔرٕن خلافت۔ اتھ خلافتس منٛز کوٚر أمۍ یوٗت، یوٗت کوٚر أمۍ اللہ تبارک و تعالیٰ سُنٛد، یعنی وٕچھو أسۍ کتاب اللہس پٮ۪ٹھ عمل، کہِ پوٗرٕ أمۍ سٕنٛدِس أمہِ ساتہٕ رعایاہس منٛز یِم زن ٲسۍ، کانٛہہ اوس نہٕ زکوٰۃ نِوان وول، زکوٰۃ نِوان وول اوس نہٕ أمہِ ساتہٕ، سٲری ٲسۍ دِوان وٲلۍ یوت۔ کیٛازِ؟ أمۍ واتنوو سورُے یُس زَن یِمن نِش مال اوس، یہِ اوس واتناوان یِمن نِش، پننٮ۪ن رعایاہن نِش۔ یہِ اوس نہٕ پانَس نِش تھاوان ڈمپ یہِ مال کینٛہہ۔ یہِ ووٚن مےٚ اصل نبی علیہ الصلوۃ والسلام یُس زَن فرموو، 15 کامہِ اگر میٲنِس اُمتس منٛز لبنہٕ آے، یِم چھِ عذابٕکۍ کیٛاہ گژھن؟ مستحق گژھن۔ یِم چھِ عذابٕکۍ۔ اذا کان المغنم دولا، اذا کان المغنم دولا، ییٚلہِ ہسا وۄنۍ کیٛاہ کرِ؟ اُمتُک مال سمجھِ، یہِ کیٛاہ چھُ أمِس پنٕنۍ دولت۔ یِہوٚے عمر بن عبدالعزیز کیٛاہ اوس کران؟ یہِ اوس تمامن نِش یِم تہِ غربا آسن، یِمن اوس مال واتناوان۔ مےٚ ووٚن یہِ کہِ یِژھ ٲس أمۍ سٕنٛدِس، یعنی حکوٗمتس منٛز، أمۍ سٕنٛدِس خلافتس منٛز اوس یُتھ انصاف کہِ کانٛہہ تہِ نفر اوس نہٕ یتھ قٲبِل کینٛہہ کہِ یہِ کَرِ رٹہِ ہا زکوٰۃ۔ اللہ تبارک و تعالیٰ ہن ییٖژ وسعت دِژمٕژ، چوٗنٛکہِ انصاف اوس کران، انصاف اوس کران۔ اور اگر اسہِ تحت چھُ کانٛہہ آسان، أسۍ چھِ سونٛچان ہمیشہِ کہِ نہ، بہٕ کِتھ پٲٹھۍ کھٮ۪مہٕ ہا أمۍ سُنٛد مال۔ بہرحال، یہِ چھُ اکھ سۄ عمل یۄس زَن ووٚن مےٚ کہِ اگر بہٕ بٔڑِس عہدس پٮ۪ٹھ چھُس آسان، بہٕ چھُس سونٛچان کہِ نہ، یُس یہِ مال ییٚتٮ۪ن جمع چھُ، یہِ چھُ میون۔ یِہوٚے فرموو نبی علیہ الصلوۃ والسلام، اذا کان المغنم دولا، اکھ ہسا چھُ تتھ منٛز سۄ نِشٲنی، اگر ہسا تُہۍ اُمتُک مال سمجھِو، یہِ کیٛاہ چھُ؟ یہِ چھُ پنُن مال۔ نمبر 2 نِشٲنی کیٛاہ فرموو؟ والامانۃ مغنما، والامانۃ مغنما۔ اَسہِ نِش تھاوُن کینٛہہ امانت، مےٚ باسیو یہِ چھُ مےٚ پنُن، یہِ ہٮ۪کن بہٕ استعمال کٔرِتھ۔ وَلہٕ وۄنۍ أمۍ تھوٚو مےٚ نِش امانت، یا مےٚ نِش تھوٚو 2 مِنٹ کیلہِ بہٕ وَنہوس، پننِس گامَس منٛز خزانچی مسجدِ، مےٚ باسیو یُس مسجدِ منٛز پونٛسہٕ مےٚ نِش چھُ، یہِ ہٮ۪کن بہٕ استعمال کٔرِتھ۔ والامانۃ مغنما۔ دوٚیِم اکھ یۄس زَن خصلت چھو، اگر یہِ اُمتس منٛز لبنہٕ یی، یہِ تہِ چھُ عذابُک مستحق کران۔ والامانۃ مغنما، مےٚ نِش تھوٚو کٲنٛسہِ امانت اور مےٚ لٲج یہِ پننہِ ذاتہٕ خٲطرٕ استعمال کرُن بغیر اجازت کینٛہہ، مےٚ موٚنگ نہٕ تٔمِس اجازت کینٛہہ، مےٚ سمجھ یہِ چھُ پننُے مال، مےٚ سمجھ یہِ چھُ، اور لوگُم پننہِ ذاتہٕ خٲطرٕ استعمال کرُن، تٔمِس ووٚنُم تہِ نہٕ، تٔمِس پرٛژھُم تہِ نہٕ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ امانت، ییٚمۍ زن امانت ٲس مےٚ نِش تھٲومٕژ اور أمۍ ووٚن مےٚ دِ سا امانت، مےٚ دوٚپُس مےٚ ہسا ٲس سۄ خرٕچ کٔرمٕژ، ژٕ پرٛار کینٛہہ دۄہ، حالانکہ مےٚ اوس نہٕ أمۍ اجازت دیُتمُت کینٛہہ۔ یِہوٚے ووٚنُکھ کہِ نبی علیہ الصلوۃ والسلام، دوٚیِم گۄناہ چھُ سُہ گۄناہ، اگر ہسا اتھ منٛز مُلوث آسہِ، تیٚلہِ تہِ ہسا چھُ اُمت کیٛاہ گژھان؟ عذابُک مستحق۔ گوٚو یہِ گۄناہ تہِ چھُ یِوان لبنہٕ یتھ اُمتس منٛز۔ نمبر 1 کتھ، یُس زن گۄڈٕنیتھ پوٚر اَسہِ کیٛاہ؟ نبی علیہ الصلوۃ والسلام، اذا کان المغنم دولا، اگر ہسا مال غنیمت اُمتُک مال یہِ کیٛاہ کرنہٕ استعمال؟ ذاتہٕ خٲطرٕ استعمال۔ والامانۃ، یِتھے پٲٹھۍ یۄس زن امانت آسہِ، یہِ مغنما، یعنی یہِ کرِ انسان، أمِس باسہِ یہِ چھُ مےٚ پنُن مال۔ أمِس باسہِ یہِ چھُ مےٚ پنُن امانت تہٕ کرِ پننہِ ذاتہٕ خٲطرٕ استعمال۔ ترٛیٚیِم گۄناہ فرموو، والزکاۃ مغرما، والزکاۃ مغرما۔ زکوٰۃ باسہِ یہِ چھُ ٹیکس دیُن۔ زکوٰۃ باسہِ یہِ چھُ ٹیکس دیُن۔ کہِ نہ سا اگر ہسا لوٗکھ اَسہِ وَنان زکوٰۃ کٔرِو سا، اَسہِ چھِ گژھان مُشکِل۔ کیٛاہ سا؟ تۄہہِ ہسا چھُو 40%، مثال کے طور پر 100 منٛز چھِ دیُن 2.5 رۄپیہِ، یہِ ژوٚنی چھا دِنۍ، کیٛاہ چھا دِنۍ، یا ساسہٕ منٛز چھُ دیُن 2500، یا لَچھٕ منٛز چھُ دیُن 2500 رۄپیہِ، اَسہِ چھُنہٕ یہِ تہِ نیران۔ یا ووٚنُکھ والزکاۃ مغرما، کہِ زکوٰۃ باسیو یِمن کیٛاہ؟ اللہ تعالیٰ رٔچھِنۍ، یہِ چھَس کیٛاہ دِنۍ؟ پینلٹی۔ یہِ چھُ ٹیکس دیُن۔ حالانکہ ہُپٲرۍ ہسا اوس GST پھُران کوٗتاہ؟ 18 سے 33 تام تہِ واتہِ وۄنۍ۔ بہرحال، یہِ زن ووٚن مےٚ کہِ یہِ فرموو ترٛیٚیِم گۄناہ چھُ سُہ نمبر 1 کتھ۔ اگر ہسا تُہۍ اُمتُک مال سمجھِو، یہِ چھُ پنُن مال، امانت سمجھِو تُہۍ، یہِ چھُ پنُن، یِتھے پٲٹھۍ زکوٰۃ باسیو، یہِ کیٛاہ چھُ؟ اللہ تعالیٰ رٔچھِنۍ، یہِ چھُ ٹیکس۔ آز چھُنہٕ کانٛہہ تہِ ایمان وول یا کانٛہہ تہِ دولت وول، یہِ چھُنہٕ زانٛہہ لاگان کہِ نہ سا مےٚ نِش چھِ ییٖژاہ بیلنس، یتھ بیلنسس منٛز کوٗتاہ چھُ مےٚ قرضہٕ، یہِ کڑٕ ہا بہٕ نٮ۪بر، اور پتہٕ یہِ مےٚ ضروٗرت چھِ، چلو اتھ منٛز وٕچھِ ہا بہٕ کوٗتاہ لگہِ مےٚ ٹیکس۔ یوٗت چھُنہٕ کانٛہہ استعمال کران کینٛہہ دٮ۪ماغ، یوٗت چھُنہٕ دٮ۪ماغ خرچاوان کانٛہہ۔ أمِس چھُ باسان کہِ نہ سا چلو رۄپیَس 2000، 3000 ہسا دیُت مےٚ، یہِ تہِ ووت شاید زکوٰۃ نکھٕ۔ لیکن یہِ چھُنہٕ سکیل لاگان، یہِ ووٚن کیٛازِ؟ أمِس چھُ باسان والزکاۃ مغرما، أمِس چھُ باسان زکوٰۃ یہِ کیٛاہ چھُ مےٚ اللہ تعالیٰ رٔچھِنۍ، یہِ چھُ مےٚ ٹیکس کرُن ادا۔ یہِ چھُ مےٚ ٹیکس ادا کرُن۔ یعنی کُل مِلا کے یہِ ترٛیٚیِم گۄناہ تہِ چھُ سُہ گۄناہ یُس زن آز اُمتس منٛز لبنہٕ چھُ یِوان۔ اس لیے یہِ اُمت چھِ واقعتاً گٔمٕژ کیٛاہ؟ عذابُک مستحق۔ ژوٗرِم گۄناہ فرموو نبی علیہ الصلوۃ والسلام، وأطاع الرجل زوجته وعق أمه۔ وأطاع الرجل زوجته وعق أمه۔ کیٛاہ؟ کہِ یہِ اکھ مرد یا اکھ انسان، اکھ شوہر، یہِ کرِ پننہِ خاندارنہِ ہٕنٛز اطاعت اور پننٮ۪ن والدینن ہٕنٛز کرِ نافرمٲنی۔ پننٮ۪ن والدینن ہٕنٛز کرِ۔ خاندارنہِ ووٚن سورُے کینٛہہ، خاندارنہِ ووٚن ہُہ چھُ اَنُن، یہِ چھُ اَنُن، یہِ ووٚن سورُے۔ والد صٲبن ووٚن یہِ حظ چھُ اَنُن کیٛاہ، ژےٚ بہٕ سورُے کینٛہہ چھُے اَنان، وۄنۍ کیٛاہ چھُے ژےٚ؟ یا مےٚ ژےٚ یَوٕ دیُتُے 1000 رۄپیہِ، تَتھ کیٛاہ گوٚو؟ اَتھ لَگہِ أمِس کیٛاہ؟ پرٛژھِش۔ راتھٕے دیُت مےٚ 1000 رۄپیہِ، اَہَن سا یِہوٚے والد صٲب، ییٚمہِ ساتہٕ ژےٚ بہٕ خرچاوان اوسُس، أمۍ ووٚن نہٕ ژےٚ زانٛہہ، راتھٕے دیُت مےٚ 1000 رۄپیہِ۔ یہِ اوس قرضہٕ کٔرِتھ اَنُن، اوس زَن نہ کینٛہہ، أمۍ سٕنٛز سارے یِم تہِ کینٛہہ خواہِشہٕ آسن یا یِم تہِ أمۍ سٕنٛز کینٛہہ پَنٕنۍ ضروٗریات آسن، یِم گژھن أمِس پوٗرٕ گژھٕنۍ۔ یِہوٚے فرموو نبی علیہ الصلوۃ والسلام۔ کیٛاہ فرموو؟ وأطاع الرجل زوجته وعق أمه۔ کہِ اکھ انسان یا اکھ شوہر کر پننہِ خاندارنہِ ہٕنٛدٮ۪ن، یِم زن أمۍ سٕنٛدۍ احکامات آسن، أمۍ سُنٛد حُکم آسہِ، اتھ پٮ۪ٹھ آسہِ اطاعت کران، لیکن مٲلۍ سُنٛد ماجہِ ہُنٛد آسہِ نہٕ مانان کینٛہہ۔ أمۍ سٕنٛز اطاعت آسہِ نہٕ کران۔ گوٚو چھُ سُہ گۄناہ یُس آز اُمتس منٛز باضٲبطہٕ لبنہٕ چھُ یِوان، 100% چھُ لبنہٕ یِوان یِم گۄناہ۔ ژور گۄناہ کٔرۍ مٕتۍ تِم بیان۔ نبی علیہ السلام فرموو، یِم گۄناہ اگر اُمتس منٛز یِن، یِم کیٛاہ چھِ کران؟ عذابٕکۍ مستحق چھِ گژھان اُمت، عذابٕچ مستحق چھِ گژھان اُمت۔ بیٛاکھ فرمووُکھ، وبر صديقه وجفا أباه۔ دوستس سۭتۍ چھِ کران کیٛاہ؟ أمِس سۭتۍ چھِ لاگان اصل پٲٹھۍ کرُن، ٹایم دِوان، أمِس پنُن ٹایم دِوان۔ والد صٲب اگر ونہِ مےٚ نِش بیٚہہ پہرس کھنٛڈس، اَتہِ چھُس بہٕ باسان چھُس کہِ نہ سا شاید تھوٚوُس بہٕ تنٛگلن پٮ۪ٹھ۔ یا اگر أمِس دوست چھُ کانٛہہ حُکُم دِوان، تٔمۍ سُنٛد حُکُم چھُ مانان، لیکن ییٚمہِ ساتہٕ مول چھُس حُکُم دِوان، یہِ چھُنہٕ مانان کینٛہہ۔ دوستس سۭتۍ دوستی چھِ تھاوان کوٗشِش کران کہِ نہ، یہِ گژھِ ہا مےٚ روزُن چالوٗ، لیکن اگر مول کانٛہہ حُکُم چھُ دِوان، یہِ ہن چھُنہٕ مانان کینٛہہ۔ یہِ فرموو کیٛاہ؟ فرموو نبی علیہ الصلوۃ والسلام، وبر صديقه وجفا أباه، کہِ پننِس دوستس سۭتۍ تھاوِ اصل دوستٲنی، پننِس دوستس سۭتۍ تھاوِ اصل دوستٲنی، اور لیکن پننٮ۪ن والدینن سۭتۍ یُس زن کانٛہہ حُکُم آسہِ، یہِ مانہِ نہٕ کینٛہہ۔ یعنی یہِ گۄناہ تہِ چھُ سُہ، یُس اُمتس منٛز لبنہٕ چھُ یِوان۔ نبی علیہ الصلوۃ والسلام فرموو کہِ یِم گۄناہ ہسا چھِ تِم گۄناہ، اگر یِم یتھ اُمتس منٛز گٔے، یِمن منٛز کیٛاہ گژھِ؟ عذاب مسلط۔ اور یہِ وجوہات وٕچھِو تُہۍ، یِہوٚے کاز چھُ کہِ آز چھُ یتھ اُمتس کہِ 10 دۄہن منٛز چھِ یِوان زٕ سیلاب مسلسل۔ اَمیُک مطلب گوٚو، یِم گۄناہ چھِ تمام یتھ اُمتس منٛز یِوان لبنہٕ۔ ژور گۄناہ گٔیا بیان، پانٛژھ گۄناہ گٔیا بیان، یِم پانٛژھ گۄناہ چھِ مسلسل یتھ اُمتس منٛز یِوان لبنہٕ۔ اور یِمن منٛز چھِ سٲری مُلوث، چاہے رعایا ٲسِن، چاہے مثال کے طور پر یِم بٔڑۍ بٔڑۍ یا آفیسر ٲسِن، سٲری چھِ یِم کامہِ کران۔ اچھا، اَمہِ پتہٕ کیٛاہ چھِ فرمان؟ وارتفعت الاصوات فی المساجد، کہِ مسجدن منٛز گژھِ آواز بُلند۔ تُہۍ وٕچھِو، مسجدن منٛز اگر أسۍ نماز چھِ ادا کران، اللہ اکبر چھُ آسان کرنے، اور پٔتۍ کِنۍ چھُ آسان رِنٛگ ٹون نیران، زورٕ زورٕ چھُ آسان نیران۔ یا بیٛاکھ تشریح اگر وٕچھو أسۍ کہِ نبی علیہ الصلوۃ والسلام فرموو کہِ نیٚبرِم یِم زن جھگڑٕ چھِ آسان، یِم چھِ مسجدن منٛز لاگان سولوشن کرنس، یِمن کرو سالو أسۍ أتی۔ فلٲنِس پٔتۍ کِنۍ لاگنہٕ نماز پرٕنۍ کینٛہہ، یہِ کٔمۍ کھول برونٛٹھ کُن مُصلی پٮ۪ٹھ، یا أمِس پٔتۍ کِنۍ یی نہٕ نماز کینٛہہ، لٲج مسجدن منٛز نماز کرٕنۍ۔ یا یہِ تہِ گژھِ تشریح کہِ نہ سا فرقہ بازی لاگہِ کرٕنۍ اور اتٮ۪ن لاگن کیٛاہ کرنہِ؟ لڑایہِ کرٕنۍ۔ وارتفعت الاصوات فی المساجد۔ بیٛاکھ فرموو نبی علیہ الصلوۃ والسلام، مسجدن منٛز گژھِ آواز بُلند۔ مسجدن منٛز گژھِ آواز بُلند، گوٚو مُراد اتٮ۪ن گژھن لڑایہِ تہِ۔ اتٮ۪ن لاگن یِم دُنیٲوی مسٲیِل سالو کرٕنۍ۔ اتٮ۪ن لاگن یِم دُنیٲوی مسٲیِل یا سیٲسی لاگن کینٛہہ یِم بکواسات کرٕنۍ اتٮ۪ن۔ وارتفعت الاصوات فی المساجد۔ فرموو نبی صلی اللہ علیہ وسلم، ییٚلہِ یہِ اکھ گۄناہ یتھ اُمتس منٛز لبنہٕ یِیہِ، امہِ ساتہٕ سمجھزیو سا کہِ یتھ اُمتس پٮ۪ٹھ چھُ عذاب گوٚمُت، یعنی حلال، کہِ یہِ چھُ مسلط گوٚمُت عذاب گوٚمُت، یعنی اللہ تعالیٰ اگر نہٕ اَسہِ حفاظت کرِ کہِ یتھ اُمتس چھُ واجب اتھ پٮ۪ٹھ گژھِ عذاب یُن۔ چونکہ حدیث منٛز آو گۄڈٕنیتھٕے بیان کرنہٕ، 15 خصلة حل بها البلاء، کہِ یِمو 15 گۄناہو سۭتۍ ہسا چھُ گژھان حلال اُمتس پٮ۪ٹھ کیٛاہ؟ عذاب۔ اس لیے یہِ چھُ سُہ گۄناہ کہِ یُس زن سٲنِس کیٛاہ، وارتفعت الاصوات فی المساجد، یہِ چھُ لبنہٕ یِوان بالکل، باضٲبطہٕ چھُ یِوان آز لبنہٕ اَسہِ۔ سانٮ۪ن مسجدن منٛز چھُ آسان شور و غل، سانٮ۪ن مسجدن منٛز چھُ آسان نماز چھِ آسان ادا کرنے، بلکہِ نماز دوران تہِ چھِ آسان آوازٕ نیران، رِنٛگ ٹون چھِ آسان نیران، کیٛاہ چھِ آسان نیران۔ بہرحال یِم زن وٕچھو أسۍ نبی علیہ الصلوۃ والسلام 1450 ؤری برونٛٹھ، یِم زن برونٛٹھٕے آسہٕ یِمو کیٛاہ دِژمٕژ کہِ نِشٲنی کہِ فلٲنی فلٲنی کامہِ ہسا گژھِ نہٕ، یِم چھِ باضٲبطہٕ لبنہٕ یِوان آز اُمتس منٛز۔ یِم چھِ باضٲبطہٕ لبنہٕ یِوان یتھ اُمتس منٛز۔ وارتفعت الاصوات، وكان زعيم القوم أرذلهم۔ وكان زعيم القوم أرذلهم۔ فرموو نبی علیہ الصلوۃ والسلام، یُس قومُک سردار آسہِ، سُہ آسہِ تِمن منٛز ساروی کھۄتہٕ زیادٕ ذلیل۔ یُس قومُک سردار آسہِ، مثال کے طور پر یُس بُتھِ سردار آسہِ آسان، یُس یا بوٚڑ کانٛہہ ہُہ آسہِ آمُت چُننہٕ، وكان زعيم، یُس زن یِمن زعیٖمن منٛز آسہِ، سُہ آسہِ أرذلهم، ساروی کھۄتہٕ ذلیل آسہِ سُہ یِوان مُجرم۔ بالکل وٕچھِو تُہۍ کہِ آز یِم برونٛٹھ کُن چھِ آسان أسۍ، یِم زن أسۍ برونٛٹھ کَنہِ حکوٗمتس منٛز چھِ آسان، أرذلهم، تِمن چھُنہٕ دیٖن آسان، نہ چھُ دُنیا آسان۔ تِہنٛدِ اولاد پتہٕ چھِنہٕ آسان، یِہنٛدٮ۪ن اولادن کٕمن سۭتۍ چھُ نکاح، غیر مسلمن سۭتۍ تہِ چھُ آسان۔ یہِ فرموو نبی علیہ الصلوۃ، وكان زعيم القوم أرذلهم۔ قومٕکۍ یِم زن سردار آسان، ساروی کھۄتہٕ ذلیل آسان تِم، ساروی کھۄتہٕ ذلیل آسان تِم۔ اور یہِ ہسا چھِ سۄ نِشٲنی، یتھ نِشٲنی پٮ۪ٹھ اُمتس عذاب یُن چھُ آسان لٲزم۔ وكان زعيم القوم أرذلهم۔ سٲنۍ وٕچھِو تُہۍ، یِم زن برونٛٹھ کَنہِ چھِ، مثال کے طور پر ییٚتہِ یِم برونٛٹھ کَنہِ بٔڑۍ بٔڑۍ منسٹر چھِ آسان اَسہِ، یِم کیٛاہ چھِ آسان؟ أرذلهم، ساروی کھۄتہٕ ذلیل چھِ آسان یِم، ساروی کھۄتہٕ ذلیل چھِ آسان۔ أرذلهم، نبی علیہ الصلوۃ والسلام کوٚر بیان کہِ یِم زن زعیم القوم آسان، یِم کیٛاہ آسان؟ أرذلهم، ساروی کھۄتہٕ ذلیل آسان۔ شراب تِمن نزدیٖک حلال، باقٕے کینٛہہ غلط کامہِ، سورُے کینٛہہ گوٚو تام، سورُے کینٛہہ، یا یِمے دِوان سرٹیفکیٹ، ییٚتہِ شراب گژھِ عام گژھُن، یِم چھِ تہِ سُہ طبقہ یُس زن ساروی کھۄتہٕ ذلیل طبقہٕ چھُ یِوان۔ اور أمِس سپورٹر چھُس آسان بیٚیہِ۔ وكان زعيم القوم أرذلهم، یُس زن فرموو نبی علیہ الصلوۃ والسلام، یُس زن یِمن اَمہِ ساتہٕ سردار آسان، یہِ کیٛاہ آسان؟ ساروی کھۄتہٕ ذلیل آسہِ آسان۔ یا اگر أسۍ وٕچھان آسو، گامس منٛز وٕچھو أسۍ، مثال کے طور پر، یُس زن بوٚڑ بوٚڑ سردار چھُ آسان بنوومُت، یہِ چھُ ساروی کھۄتہٕ، مثال کے طور پر، نبی علیہ السلام یُس زن فرموو، أرذلهم چھِ آسان، ساروی کھۄتہٕ ذلیل چھِ آسان۔ یا اگر أسۍ وٕچھو پننِس کٔشیٖرِ منٛز یِم زَن اَسہِ بٔڑۍ بٔڑۍ پَنٕنۍ وٕنکیٚس بَنیمٕتۍ چھِ، چاہے سی ایم چھا بنومُت یا بدل کانٛہہ مِنِسٹر چھا بنومُت، یہِ تہِ چھِ آسان ارذلہم، ساروی کھۄتہٕ ذلیل آسان۔ یِم چھِ شرابن ہٕنٛدٮ۪ن پارٹین منٛز گژھان آسان یا یِم چھِ شراب آسان چٮ۪وان، اور یِمے ذلیل چھِ اَسہِ آسان برونٛہہ کُن پانَس کُن تھٲومٕتۍ۔ نبی علیہ الصلوۃ والسلام فرموو، اگر یِم نِشٲنی تۄہہِ منٛز لَبنہٕ یِن، اَمہِ ساتہٕ چھُ تۄہہِ پٮ۪ٹھ یہِ حلال گژھان کیٛاہ؟ عذاب یُن۔ اسی لیے وٕچھِو تُہۍ، آیے دِن چھِ آسان، چاہے جوٚم ٲسِن، چاہے کشمیٖر ٲسِن، منٛزٕ چھِ ہُتٮ۪ن ترٛٹہٕ وَسان، منٛزٕ چھِ ییٚتٮ۪ن ترٛٹہٕ وَسان، منٛزٕ چھِ ہُتٮ۪ن فلٲنی جایہِ یِوان یا باڑ، منٛزٕ چھِ بیٚیِس جایہِ یِوان سیلاب۔ بہرحال، کُنہِ نتہٕ کُنہِ اعتبار چھِ یِوان عذاب۔ اور اَسہِ چھُ باسان شاید موسمی خرٲبی چھِ، لیکن نبی علیہ الصلوۃ والسلامو 1450 ؤری برونٛٹھ ووٚنمُت کہِ نسا یِم گۄناہ اگر لَبنہٕ یِنو، اَمہِ ساتہٕ سمجھزیو تُہۍ کہِ یِم عذاب گٔژھنو تۄہہِ مسلط۔ یِم عذاب گٔژھنو تۄہہِ۔ اور یہِ، یِم زَن نِشٲنی فرمٲو، وَكَانَ زَعِيمُ الْقَوْمِ أَرْذَلَهُمْ، تَمہِ ساتہٕ ہسا آسِوٕ تُہُنٛد یِم زَن تۄہہِ سردار آسن آسان، ساروی کھۄتہٕ ذلیل آسن تِمے آسان۔ برونٛہہ کُن فرمووُکھ، وَأُكْرِمَ الرَّجُلُ مَخَافَةَ شَرِّهِ، وَأُكْرِمَ الرَّجُلُ مَخَافَةَ شَرِّهِ، کہِ أکِس اِنسانَس اگر عزت آسہِ یِوان کرنہٕ، سُہ آسہِ تٔمۍ سٕنٛدِ شرٕ نِش بچنہٕ خٲطرٕ یِوان کرنہٕ۔ یہِ چھا لَبنہٕ یِوان کِنہٕ کِہیٖنۍ نہٕ؟ وَأُكْرِمَ الرَّجُلُ مَخَافَةَ شَرِّهِ، کہِ اگر ہسا أکِس اِنسانَس آسہِ یِوان کیٛاہ کرنہٕ؟ عزت آسٮ۪س یِوان کرنہٕ، احترام آسٮ۪س یِوان کرنہٕ، اَمہِ موٗجوٗب چھُس کران، اللہ تعالیٰ رٔچھِن، اگر نہٕ وۄنۍ أسۍ کرو، یہِ ژھٕنہِ مےٚ پگہٕے جیل۔ یہِ ژھٕنہِ مےٚ پگہٕے جیل۔ پگہٕے چھےٚ پگاہ کیٛاہ کرناے اِنویسٹِگیشن، بدل کُنہِ منٛز کانٛہہ کیسا لگاوناے پٔتۍ کِنۍ، اور مےٚ نِیَن پٔتھی جیل، یِم تھاون مےٚ پتہٕے۔ چھا اَمی اعتبار چھا عزت گژھان بیٚیِس؟ اَمی اعتبار چھا گژھان؟ معاشرس منٛز چھا اَمی اعتبار عزت گژھان کیٛاہ؟ یُس زَن نبی علیہ الصلوۃ والسلام فرموو، وَأُكْرِمَ الرَّجُلُ مَخَافَةَ شَرِّهِ، کہِ اگر ہسا کٲنٛسہِ اِنسانس آسہِ یِوان عزت کرنہٕ، سُہ آسہِ یِوان تٔمۍ سٕنٛدِ شرٕ نِش تٔمِس بچنہٕ موٗجوٗب کیٛاہ کرنہٕ؟ عزت یِوان کرنہٕ۔ دِلی آسہِ نہٕ احترام کران، نیٖرِتھ آسہِ پتہٕ وَنان کہِ نسا یہِ چھُ ساروی کھۄتہٕ زیادٕ ذلیل۔ یُس زَن ووٚن، وَكَانَ زَعِيمُ الْقَوْمِ، یُس زَن تِمن منٛز ساروی کھۄتہٕ سردار آسہِ آسان، سُہ آسہِ آسان أَرْذَلَهُمْ۔ برونٛہہ کُن فرموو کہِ وَأُكْرِمَ الرَّجُلُ مَخَافَةَ شَرِّهِ، کہِ اگر ہسا أمِس اکرام آسہِ یِوان کرنہٕ، عزت آسہِ یِوان کرنہٕ، سُہ آسہِ اَمہِ موٗجوٗب یِوان کرنہٕ، خبر اللہ تعالیٰ رٔچھِن، یِم لگاوِ مےٚ پگاہ بدل کینٛہہ کیسا۔ أمۍ سٕنٛدِ شرٕ نِش بچنہٕ موٗجوٗب آسہِ أمۍ سُنٛد عزت یِوان کرنہٕ، احترام یِوان کرنہٕ۔ اور اگر یہِ گُناہ یِیہِ لبنہٕ، اور اَمہِ ساتہٕ سمجھزیو تُہۍ کہِ کیٛاہ چھُ، عذاب چھُ تۄہہِ پٮ۪ٹھ حلال گوٚمُت۔ عذاب چھُ تۄہہِ پٮ۪ٹھ۔ برونٛہہ کُن فرموو، وَشُرِبَتِ الْخُمُورُ، وَشُرِبَتِ الْخُمُورُ، کہِ یُس زَن شراب آسہِ یِوان، یہِ ہسا یی، یعنی دڑا دڑ یی شراب چٮ۪نہٕ۔ اَسہِ چھِ ییٚتہِ یِوان لایسنس دِنہٕ، بہرحال ییٚتہِ چھِ دُکانٕے دُکان یِوان کھولنہٕ، لیکن بہرحال نبی علیہ الصلوۃ والسلام فرموو، یہِ چھُ سُہ گۄناہ، اگر یہِ اُمتس منٛز لبنہٕ آو، وَشُرِبَتِ الْخُمُورُ، یہِ آو لبنہٕ، اَمیُک مطلب گوٚو، اَمہِ ساتہٕ ہسا چھُ اُمتس پٮ۪ٹھ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ اگر وٕچھو، حلال گوٚمُت چھُ اللہ تعالیٰ اگر یِمن پٮ۪ٹھ عذاب۔ وَشُرِبَتِ الْخُمُورُ، ییٚلہِ زَن شراب یی چٮ۪نہٕ، ییٚلہِ زَن شراب یی چٮ۪نہٕ۔ یِم چھِ تِم نبی علیہ الصلوۃ والسلامو گۄناہن ہُنٛد تذکرٕ کوٚرمُت۔ اگر یِم اُمتس منٛز لبنہٕ آیو، اَمہِ ساتہٕ چھُ اُمتس پٮ۪ٹھ حلال اللہ تبارک و تعالیٰ اگر یِمن پٮ۪ٹھ کیٛاہ کرِ؟ عذاب کرِ مسلط۔ اگر اللہ تبارک و تعالیٰ یِمن پٮ۪ٹھ، یی وجوہات وٕچھِو تُہۍ، 10 دۄہن منٛز چھِ اَسہِ یِوان مُسلسل کیٛاہ؟ دۄیِم سیلاب۔ یا ترٛٹھ چھِ وۄتھان مثال کے طور پر جوٚمِس منٛز، منٛزٕ کٔشیٖرِ منٛز، منٛزٕ فلانی علاقس منٛز، یا چھِ گژھان مثال کے طور پر زٔمیٖن سۭتۍ زٔمیٖن چھِ دٔسِتھ گژھان اوٗرۍ، وجوہات چھِ یہِ آسان۔ چلو، اَسہِ چھُنہٕ وۄنۍ باسان کینٛہہ، نبی علیہ السلام یُس زَن فرموو، مثال کے طور پر آیے دِن چھِ گژھان لینڈ سلایڈٕس ہُپٲرۍ چھِ گژھان، چاہے جوٚمہِ روڈ چھا کَپٲرۍ چھا گژھان، لیکن اَسہِ چھُ باسان چلو بٲرِش گٔے اَمے اعتبار گوٚو۔ یہِ چھُنہٕ توٚرمُت سمجھ کینٛہہ، نبی علیہ السلام سُنٛد فرماناتن کیٛاہ اوس۔ تُکُن کرہاو رجوع، نبی پاک صلی اللہ علیہ وسلم کیٛاہ فرموو اَتھ مُتعلق؟ یہِ کَمہِ ساتہٕ چھُ گژھان؟ یا کیٛاہ گۄناہ چھِ اَسہِ منٛز؟ خبر تِموٕے گۄناہو سۭتۍ ما چھِ یِوان؟ اَسہِ چھُ باسان موسمیاتن کٔر چینجز۔ بس، لٲگِن بٲرِشا اَمی اعتبار گوٚو۔ یہِ گژھِ نہٕ۔ مےٚ ووٚن یہِ کہِ نبی علیہ الصلوۃ، بلکہِ قرآن پاکن کوٚر بیان کیٛاہ؟ وَمَا أَصَابَكُم مِّن مُّصِيبَةٍ فَبِمَا كَسَبَتْ أَيْدِيكُمْ۔ اگر تۄہہِ لۄکُٹ سے لۄکُٹ کانٛہہ مُصیٖبت تہِ وٲتوٕ، اَمہِ سۭتۍ سمجھزیو کہِ یہِ چھُ تُہنٛدیو پننیو اَتھو تۄہہِ کانٛہہ نتہٕ کانٛہہ گۄناہ کوٚرمُت۔ یا ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ اگر تۄہہِ زٔمیٖن و آسمان بوٚروٕ گۄناہو سۭتۍ، اگر تۄہہِ کانٛہہ تہِ کینٛہہ، مثال کے طور اللہ تعالیٰ رٔچھِن، کانٛہہ عذاب آوٕ، یہِ گژھِ سمجھُن کہِ نہ، سانیو گۄناہو چھُ کانٛہہ نتہٕ کانٛہہ گۄناہ گوٚمُت۔ تُہۍ وٕچھِو پننہِ زندگی منٛز یہِ، اگر کانٛہہ سانہِ ذٔریعہٕ کانٛہہ گۄناہ چھُ گژھان، فوراً چھُ اللہ تبارک و تعالیٰ کانٛہہ بٮ۪مٲرۍ ہاوان۔ یا گرس منٛز چھُ کانٛہہ مُصیٖبت یِوان، یا چھُ بچن منٛز کانٛہہ مُصیٖبت یِوان، یا چھُ پننِس خاندانس منٛز کانٛہہ، یا پننہِ خاندار، یا پننہِ والدین منٛز کانٛہہ نتہٕ کانٛہہ مُصیٖبت یِوان، اور اَمہِ اعتبار چھُ اللہ تبارک و تعالیٰ ہاوان، فلٲنی گۄناہ گوٚوُتھ ژےٚ۔ فلٲنی گۄناہس منٛز اوسُکھ مُلوث، اَمی موٗجوٗب سوٗز مےٚ یہِ مُصیٖبت۔ یا چھُ وما أصابكم من مصيبة فبما كسبت أيديكم۔ برونٛہہ کُن فرموو نبی علیہ الصلوۃ والسلام، ولبس الحرير، کیٛاہ سا؟ ریشم لباس یی لاگنہٕ۔ آ، ناو یی اَسہِ مثال کے طور پر چینج کرنہٕ، لیکن کُنہِ نتہٕ کُنہِ اعتبار ہسا یی کیٛاہ؟ یُس زن ریشمی لباس آسہِ یِوان، بالکل مُسلمانن چھُنہٕ یہِ تہِ پتہ کہِ نہ سا ریشم لگاوُن چھُ مردس حرام، یہِ چھَنہٕ پتہ آسان کینٛہہ۔ اس لیے کینٛہہ مُسلمان چھِ لاگان، تِمن چھَنہٕ پتہ آسان کینٛہہ، گژھان ژھانڈان چھِ کیٛاہ؟ یِہوٚے تہٕ لاگان چھِ۔ یَتھ زَن أسۍ وَنان چھِ سِلک۔ اور اَمہِ کُے لِباس لَگوو، حالانکہ عورتن چھُ جٲیِز، لیکن مردس چھُ بالکل حرام۔ یہِ فرموو نبی علیہ الصلوۃ والسلام، ولبس الحرير۔ اَمہِ ساتہٕ ہسا یہِ زٲنۍزیو، اگر یہِ گۄناہ آو لبنہٕ، اور اللہ تبارک و تعالیٰ چھُ حقیٖقی گژھِ یِمن پٮ۪ٹھ کیٛاہ اَنُن؟ عذاب اَنُن۔ یِتھَے پٲٹھۍ فرموو نبی علیہ السلام، "واتخذت القینات والمعازف۔" کیٛاہ سا یِم زَن گانا بجانے والے یِم زَن آسن، یِم یِن کیٛاہ بٔڑۍ بٔڑۍ ایٚکٹر بَناونہٕ۔ مےٚ ووٚن اَمہِ برونٛٹھ تہِ کہِ یِمن ٲسۍ برونٛٹھ وَنان رنڈی۔ کیٛاہ ٲسۍ وَنان؟ وۄنۍ گژھِ مُشکِل، یہِ گژھِ گوٚب وَنُن، دَپن ممبرَس پٮ۪ٹھ لوگُن یہِ وٲڈ وَنُن۔ لیکن بہرحال یُس زَن یِہٕنٛز اصطلاح ٲس گۄڈٕنیتھ آسان وَنان، یِمن ٲسۍ وَنان رنڈیاں۔ کیٛاہ ٲسِکھ وَنان؟ آز چھِ یِمو بَنٲومٕژ ایٚکٹر تہٕ ایٚکٹرس۔ کیٛاہ بَنٲومٕتۍ چھِ؟ ایٚکٹر تہٕ ایٚکٹرس۔ طوائف ٲسۍ یِمن وَنان۔ کیٛاہ ٲسِکھ وَنان؟ آز چھِ بَنٲومٕتۍ ایٚکٹر تہٕ ایٚکٹرس۔ آز چھِ ساروی کھۄتہٕ زیادٕ عزت یی گژھان یِمن۔ یِہوٚے فرموو نبی علیہ السلام، "واتخذت القینات"، یِم ہسا یِن کیٛاہ بَناونہٕ؟ یِم یِن بَناونہٕ بٔڑۍ بٔڑۍ، مثال کے طور پر ایٚکٹر ایٚکٹرس یِن بَناونہٕ۔ یی آو نا بَناونہٕ؟ یی آو نا کرنہٕ؟ اہن سا، مثال، اللہ تعالیٰ رٔچھِن، یُس ساروی کھۄتہٕ زیادٕ فحاش چھُ آسان معاشرس منٛز، چھُ تٔمۍ سٕنٛز ساروی کھۄتہٕ زیادٕ عزت۔ یُس زن ساروی کھۄتہٕ زیادٕ فحاشی پھٲلاون وول چھُ آسان سوشل میڈیاہس پٮ۪ٹھ، أمِس چھِ ساروی کھۄتہٕ زیادٕ عزت، أمِس چھِ ساروی کھۄتہٕ زیادٕ فالوورز بڑان، أمِس چھِ ساروی کھۄتہٕ زیادٕ فالوورز بڑان۔ کیٛازِ؟ یہِ چھُ ساروی کھۄتہٕ زیادٕ بے حیٲیی پھٲلاوان۔ یِہوٚے فرموو نبی علیہ الصلوۃ والسلام۔ بیٚیہِ کیٛاہ؟ بیٚیہِ فرمووُکھ، "والمعازف"، یِم زن گانا بجانے کے آلات آسن، یِم تہِ یِن کیٛاہ کرنہٕ؟ اختیار یِن کرنہٕ۔ آیہِ دِنہٕ وٕچھِو تُہۍ، الیکٹرانک چیٖز کیٛازِ چھِ دۄہ کھۄتہٕ دۄہ گژھان کیٛاہ؟ یِمن کیٛازِ چھِ گژھان ہُہ ریٹ ڈاوُن گژھان؟ وجوہات کیٛاہ چھِ آسان؟ یہِ گژھِ عام گژھُن۔ یہِ گۄناہ گژھِ یُن عام لبنہٕ۔ اہن سا، اگر مثال کے طور پر تۄہہِ 2 ؤری برونٛٹھ اوٚنوُ فون 20,000، آز چھُ سُے فون کۭتِس پٮ۪ٹھ میلان؟ 2 وُہٕرۍ بعد چھُ آسان سُہ 10,000 رۄپیہِ گوٚمُت۔ وجوہات کیٛاہ چھِ آسان؟ کہِ نہ سا یہِ گژھِ یِمن منٛز عام گژھُن۔ نبی علیہ الصلوۃ والسلام فرموو کہِ کیٛاہ یِم یِن بناونہٕ بٔڑۍ بٔڑۍ، یِمن منٛز پنٕنۍ پنٕنۍ سردار یِن یِم بناونہٕ۔ اہن سا، أکِس سٲنِس مُسلمان بٲیِس چھُ آسان ساروی کھۄتہٕ زیادٕ محبت کٔمِس سۭتۍ؟ یُس زن ساروی کھۄتہٕ زیادٕ، اللہ تعالیٰ رٔچھِن، فحاشی منٛز مُلوث چھُ آسان، تٔمِس سۭتۍ چھُ ساروی کھۄتہٕ زیادٕ ماے آسان۔ پنٕنۍ والدین ہُنٛد چھُنہٕ آسان کینٛہہ، نبی صلی اللہ علیہ وسلم چھُنہٕ آسان کینٛہہ، صحابن ہُنٛد چھُنہٕ آسان کینٛہہ، یا فلٲنی پٕلیر ٲسۍتن کانٛہہ، أمِس چھُ أمۍ سُنٛد ماے آسان زیادٕ۔ فرموو نبی علیہ الصلوۃ والسلامو، یِہوٚے یی ساروی کھۄتہٕ زیادٕ اختیار کرنہٕ، گانا بجانا یی زیادٕ اختیار کرنہٕ، یِم زن یِم آلات آسن یِم یِن زیادٕ اختیار کرنہٕ، یا یِم زن اتھ منٛز مُلوث آسن یِم یِن زیادٕ اختیار، یِمن یی زیادٕ پریفرنس دِنہٕ، یِمن یی زیادٕ پروٹوکول دُنیاہس منٛز دِنہٕ اور یی آو دِنہٕ۔ تۄہہِ وٕچھِو، مےٚ ووٚن یہِ کہِ سوشل میڈیاہس پٮ۪ٹھ وٕچھِو تۄہہِ، ساروی کھۄتہٕ زیادٕ فحاش یُس آسہِ، أمِس چھِ ساروی کھۄتہٕ زیادٕ عزت، أمِس چھِ ساروی کھۄتہٕ زیادٕ فالوور، أمِس منٛز چھِ نیٚبرِم آسان، أمِس چھِنہٕ کٲشرِ آسان۔ کٔشیٖرِ منٛزٕے وٕچھتو تۄہہِ، مثال کے طور پر، ییٚتہِ آسہِ ساروی کھۄتہٕ زیادٕ یُس فحاش آسہِ، تٔمِس آسہِ ساروی کھۄتہٕ زیادٕ فالوورز، تٔمِس آسہِ ساروی کھۄتہٕ زیادٕ پتہٕ فالو کرن وٲلۍ۔ کیٛازِ آسان چھِ؟ کَمہِ موٗجوٗب؟ کہِ نہ سا اَسہِ گژھِ أمۍ سُنٛد فحاشی کینٛہہ نتہٕ کینٛہہ میلُن، أمۍ سٕنٛز فحاشی منٛز گژھِ کینٛہہ نتہٕ کینٛہہ میلُن۔ اور ییٚلہِ یہِ گۄناہ یی لبنہٕ، نبی علیہ الصلوۃ والسلام فرموو کہِ واجب چھُ گژھان اُمتس پٮ۪ٹھ عذاب، واجب چھُ گژھان اُمتس پٮ۪ٹھ عذاب۔ یِتھے پٲٹھۍ فرموو نبی صلی اللہ علیہ وسلم، "ولعن آخر هذه الأمة أولها"۔ فرموو کہِ یُس زن أزیُک نفر آسہِ، یہِ آسہِ ونان کہِ پرٛانٮ۪ن چھُنہٕ توٚگمُت کِہیٖنۍ، یہِ کر لعنت، ملامت کر تِمن۔ نبی علیہ الصلوۃ والسلام ہٕنٛدٮ۪ن صحابان لگ نعوذ باللہ کرُن کیٛاہ؟ لعنتان۔ صحابان ٲس نہٕ پتہ کینٛہہ، صحابان توٚر نہٕ سمجھ کینٛہہ، مےٚ توٚر سمجھ۔ یا امام ابو حنیفہ ہس لگ کرُن طنز، یا اللہ تعالیٰ رٔچھِن یِم زن سٲنۍ اکابرین ٲسۍ، بٔڑۍ بٔڑۍ علماء کرام گُزرے، تِمن پٮ۪ٹھ لگ لعنتان کرُن، تِمن ٲس نہٕ پتہ کینٛہہ۔ یا یِم زن أزِکۍ یِم لُکھ آسن، یِمن دوٚپُن کہِ نہ سا پرٛانٮ۪ن توٚگمُت چھُنہٕ کِہیٖنۍ، اَسی توٚگ، پرٛانٮ۪ن چھُنہٕ توٚگمُت۔ یِہوٚے فرموو نبی علیہ الصلوۃ والسلام، "ولعن آخر هذه الأمة أولها"، کہِ یِم زن أزِکۍ موجوٗدہ دور اعتبارٕکۍ لُکھ آسن، یِم زن یِمن پنٕنۍ اسلاف آسن، تِمن کرن لعنتان، تِمن چھُنہٕ توٚگمُت کِہیٖنۍ۔ اللہ تعالیٰ رٔچھِن، تِمن اوس یہِ سورُے کینٛہہ موجوٗد آسان، تِمن چھُنہٕ توٚگمُت کِہیٖنۍ، یا اَسی توٚگ وۄنۍ۔ اللہ تعالیٰ رٔچھِن، یہِ تہِ وَنو کہِ ائمہن کر لعنتان، صحابہن کر لعنتان۔ یعنی یِم زن أزِکۍ لُکھ آسن، یِم کرن خیر القرون کٮ۪ن نفرن کیٛاہ، نعوذ باللہ، لگن یِمن لعنتان کرُن۔ یہِ تہِ چھُ اُمتٕچ، یعنی وٕچھو، عذاب یِنُک مستحق اَمہِ ساتہٕ آسان اُمت، ییٚلہِ یَتھ گۄناہَس منٛز مُلوث آسن، پنٕنٮ۪ن اکابرن لگن لعنتان کرُن۔ یِتھے پٲٹھۍ فرموو نبی صلی اللہ علیہ وسلم، "فليرتقبوا عند الله ريحا حمراء أو خسفا أو مسخا"۔ فرموو کہِ اگر ہسا یِم گۄناہ تۄہہِ منٛز لبنہٕ یِین، تَمہِ ساتہٕ کیٛاہ انتظار کٔرِو، اللہ تبارک و تعالیٰ سوزِ تۄہہِ پٮ۪ٹھ تیز آندھی سوزِ، خسفا، خسفا گوٚو یعنی زٔمیٖن گژھِ دٔسِتھ، یَتھ زَن وَنو أسۍ أزکہِ اعتبار لینڈ سلایڈز گژھن، زلزل یِین۔ یہِ وٕچھِو تُہۍ کہِ پرسُے آو کیٛاہ افغٲنِستانَس منٛز زلزل۔ وجوہات کیٛاہ چھِ یِوان؟ کہِ نہ سا یِم گۄناہ چھِ یِوان اُمتَس منٛز لبنہٕ۔ یِم گۄناہ چھِ تِم یِم زَن دعوت چھِ دِوان کَتھ؟ عذابَس۔ یِم چھِ دعوت دِوان اور یِم چھِ تِم گۄناہ یِم زَن آز پوٗرٕ اُمتَس منٛز چھِ سٲری گۄناہ یِوان لبنہٕ۔ پٮ۪ٹھَے پٮ۪ٹھ دِیِو تُہۍ نظر، چاہے سُہ لۄکُٹ سے لۄکُٹ گۄناہ یا بوٚڑ سے بوٚڑ گۄناہ، یِم چھِ سٲری گۄناہ یِوان آز اُمتَس منٛز، بلکہِ کٲشِر قومَس منٛز چھِ یِوان لبنہٕ۔ اکھ گۄناہ تہِ چھُنہٕ یِمو منٛز سُہ کینٛہہ یُس نہٕ یَتھ گۄناہ، یعنی یَتھ کٔشیٖر قومَس منٛز لبنہٕ چھُ یِوان کینٛہہ۔ اور یہِ اوس مُسلمانَن ہُنٛد، یَتھ زَن وَنو أسۍ، یا سٹیٹ اکھ ٲس مُسلمانَن ہٕنٛز، یَتھ منٛز گژھِ ہا نہٕ یِم گۄناہ یِنۍ لبنہٕ کینٛہہ۔ لیکن تُہۍ وٕچھِو، سیلاب اگر نیران چھُ، سیلابَس سۭتۍ چھُ شراب بوتلَن ہُنٛد کیٛاہ آسان؟ بوٗچھار پَکان۔ سُہ کُس چھُ چٮ۪وَن وول آسان؟ وشربت الخمور، نبی علیہ السلام فرموو کہِ شراب گژھِ کیٛاہ آسہِ یِوان؟ کثرت سان آسہِ یِوان چٮ۪نہٕ۔ کیٛاہ سیلاب آسہِ ہا درٛاو اَتہِ، اگر وٕچھان چھِ ریلین ہٕنٛز ریلہِ، کیٛاہ شراب بوتلن چھُنہٕ تھپھٕے گژھان، تیٖژ شراب بوتلہِ چھِ وَسان اَتھ سۭتۍ۔ اَہن سا، سُہ کُس چھُ چٮ۪وَن وول؟ سُہ ما چھُ نیٚبرِم بِہٲرٕے یوت چٮ۪وَن وول؟ سُہ چھُنہ ییٚتیُک مُسلمان چٮ۪وَن وول؟ سُہ چھُنہ ییٚتیُک مُسلمان چٮ۪وَن وول؟ اگر 14 منٛز ٲسۍ سیلاب وٕچھ، أسۍ کیٛازِ بیٚیہِ وٕچھان آز نسا 25 منٛز کیٛازِ؟ چوٗنٛکہِ اَسہِ یُس تہِ کانٛہہ گۄناہ یعنی 14 منٛز ٲسۍ أسۍ کران، تَمہِ نِش کوٚر نہٕ اَسہِ توبہٕ۔ أسۍ پھِرۍ نہٕ باز۔ اَہن سا، مےٚ سوٗنٛچ مثال کے طور پر، بہٕ چھُس نہٕ کرنٕے، مےٚ کوٚرُے نہٕ توبہٕ۔ اگر نہٕ مےٚ توبہٕ کوٚرُے تہٕ بیٛاکھ تہِ کَتہِ کَرِ؟ مےٚ سوٗنٛچ نہ، بہٕ چھُس نہٕ گۄناہ کرنٕے۔ مےٚ یُس گۄناہ اوس، سُہ چھُ مےٚ تٔتھۍ گۄناہَس منٛز چھُس بہٕ 14 منٛز یُس بہٕ مُلوث اوسُس، 25 منٛز تہِ چھُس بہٕ تٔتھۍ منٛز مُلوث۔ بلکہِ ووٚن مےٚ آسہِ اکھ مزیٖد ایڈ کوٚرمُت تَتھ منٛز۔ اگر مےٚ رجوع الی اللہ اوس کرُن اور سُہ کوٚر نہٕ مےٚ کینٛہہ، لیکن اگر مےٚ کم سے کم کوٗشِش گژھِ ہا بہٕ کرُن کہِ نہ سا، اَمہِ گۄناہَن منٛز کرٕ ہا بہٕ تخفیف، اتھ گۄناہس قریب گژھٕ ہا نہٕ بہٕ کینٛہہ۔ اگر مےٚ 14 منٛز وُچھ سیلاب، یُتھ عذاب وُچھ مےٚ، پوٗرٕ کٔشیٖر ڈُبے، یا 25 منٛز گژھِ ہا نہٕ بہٕ یہِ وُچھُن کینٛہہ۔ یا چھُس بہٕ سونٛچان کہِ نہ سا، میٲنۍ نہ سا چھُنہٕ کینٛہہ، یہِ ہسا گوٚو بٔنمہِ لاگ، أمِس چھُ شاید عذاب، أمِس چھُ شاید عذاب۔ مےٚ ووٚن یی کہِ ہمیشہِ سونٛچ أسۍ کہِ نہ، مےٚ چھُنہٕ اللہ تعالیٰ، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، نعوذ باللہ، أسۍ چھِ ہمیشہِ سونٛچان کہِ قرآن پاک چھُنہٕ مےٚ مُخاطب، یہِ چھُ میٲنِس ہمسایَس، یہِ چھُ میٲنِس دوستَس، یہِ چھُ فلٲنِس، یُس اَتھ منٛز گۄناہَن منٛز مُلوث۔ مےٚ چھُنہٕ پَنُن پان سَمجھمُت کہِ نہ سا مےٚ چھُ اللہ تعالیٰ مُخاطب یا مےٚ چھُ نبی صلی اللہ علیہ وسلم مُخاطب۔ مےٚ سَمجھمُت ہمیشہِ کہِ نہ سا فلٲنِس چھُ، أمِس چھُ مُخاطب، مےٚ چھُنہٕ مُخاطب کینٛہہ۔ اس لیے ووٚن مےٚ کہِ أسۍ چھِنہٕ عمل کران اَتھ پٮ۪ٹھ کینٛہہ۔ کہِ اگر ہسا مےٚ مثال کے طور پر 10 دۄہن منٛز وٕچھ مےٚ زٕ عذاب پانَس پٮ۪ٹھ مُسلط گژھان، لیکن بہٕ گژھٕ ہا سُہ سونٛچُن کہِ کم سے کم اکھ گۄناہ کرٕ ہا بہٕ کم۔ لیکن گۄناہ کم کرنس چھُس نہٕ بہٕ باز یِوان، تتھ چھُس بہٕ مزید ایڈ کران، تتھ چھُس بہٕ مزید۔ ایوٕن اگر مےٚ گرِ پٮ۪ٹھ ٹایم چھُ میلان، بہٕ چھُس دپان آز چھُ دۄہ یَلَے، آز لگس زیادٕ کرٕنۍ، آز لگس، ادٕ چھُ نیٚبٕرۍ عذاب، ادٕ چھُ نیٚبٕرۍ عذاب، مےٚ چھُنہٕ تَمیُک پریشٲنی کینٛہہ۔ لیکن بہٕ روزٕ گۄناہ کران، بہٕ پھیرٕ نہٕ باز کینٛہہ۔ بہرحال نبی علیہ الصلوۃ والسلام، یُس زن مےٚ حدیث مبارکہ تۄہہِ برونٛہہ کَنہِ تلاوت کٔر، ترمذی شریفٕچ حدیث چھِ، کتاب الفتنس منٛز چھُ یہِ آمُت بیان کرنہٕ، فرموو کہِ اذا فعلت امتی 15 خصلة حل بها البلاء، ییٚلہِ ہسا یِم 15 کامہِ کرِ کہِ اُمت اگر ہسا یِمن 15 کامٮ۪ن منٛز مُلوث گژھِ، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، یِمن پٮ۪ٹھ چھُ حلال گژھان اللہ تبارک و تعالیٰ عذاب مسلط کرُن۔ عذاب مسلط۔ بیٚیہِ کرٕ بہٕ بیٚیہِ اَکہِ پھِرِ رِپیٖٹ۔ نمبر 1 کتھ فرموو نبی علیہ الصلوۃ والسلام، اذا كان المغنم دولا، کہِ اگر ہسا اُمتُک مال آسہِ، یہِ آسہِ باسان یِمن یہِ چھُ پنُن مال، لوگُکھ پنُن خرٕچ کرُن۔ یِتھے پٲٹھۍ والامانة مغنما، امانت تھوٚوُکھ، أمِس باسہِ یہِ چھُ پنُن مال، لوگُن خرٕچ کرُن پانس پٮ۪ٹھ۔ باسٮ۪س یتھ چھُنہٕ مےٚ پرٛژھن وول کانٛہہ۔ یِتھے پٲٹھۍ فرموو والزكاة مغرما، زکوٰۃ باسٮ۪س کیٛاہ چھُ مےٚ؟ ٹیکس ادا کرُن۔ زکوٰۃ باسٮ۪س، یہِ چھُ مےٚ ٹیکس ادا کرُن۔ زکوٰۃ چھُ باسنٕے مُشکِل۔ اگر أسۍ کٲنٛسہِ زکوٰۃ منٛگنہِ چھِ گژھان، تٔمِس چھُ باسان شاید بس وۄنۍ آیہِ مےٚ ٹیکس منٛگنہِ۔ حالانکہ زکوٰۃ گژھِ ہے پانہٕ ادا کرُن، یہِ چھُ أمِس فرض ادا کرُن۔ کمہِ اعتبار گژھِ ہے یہِ پننہِ فِکرِ کرُن ادا، یِتھ پٲٹھۍ نماز چھِ کرٕنۍ آسان ادا، اور امہِ اعتبار گژھِ اَسہِ آسُن زکوٰۃ ادا کرُن۔ یِتھ پٲٹھۍ فرموو نبی علیہ السلام، وأطاع الرجل زوجته وعق أمه، کہِ اکھ انسان ہسا کرِ پننہِ خاندارنہِ ہٕنٛز اطاعت اور پننہِ ماجہِ ہٕنٛز کرِ نافرمٲنی۔ ماجہِ ہٕنٛز کَرِ۔ مےٚ ووٚن یہِ اَمہِ برونٛٹھ تہِ کہِ اَمیُک مطلب گوٚو نہٕ کہِ نہ سا، وۄنۍ چھُنہٕ خاندارنہِ ہُنٛد ماننہٕ کینٛہہ، لیکن یہِ چھُ سونٛچُن حق پَنُن کٔمِس کیٛاہ چھُ، سُہ چھُ دیُن۔ وۄنۍ مانو خاندارنہِ ہُنٛد یوت، ماجہِ ہُنٛد مانو نہٕ کینٛہہ۔ مےٚ ووٚن، اَتھ دِژ مےٚ مثال اَکھ، مثال کے طور پر اگر خاندارِنۍ چھِ وَنان مےٚ ہسا چھُ فلٲنی چیٖز اَنُن، أمِس چھِ دِوان أسۍ دَڑا دَڑ پونٛسہٕ، کینٛہہ چھُنہٕ پَرواے، 2000 قرض کَرٕ بہٕ، بہٕ دِمہٕ چانہِ خٲطرٕ، چھِنہ دِوان، گژھان چھِ قرض کَرنہِ۔ لیکن اگر یِہوٚے موج چھِ منٛگان، أمِس دَپان راتھٕے دیُت مےٚ 1000 رۄپیہِ، ژےٚ کیٛاہ کوٚرتھ؟ یِم چھِ آز گژھان کِنہٕ کِہیٖنۍ یِم واقعات؟ یِم معاملات چھا گژھان اَسہِ سۭتۍ کِنہٕ کِہیٖنۍ نہٕ؟ ماز چھِ أسۍ لاگان تَمہِ ساتہٕ کیٛاہ کَرُن؟ یا چون خرچہٕ گوٚو سورُے ژھٕنُن، اَہن سا خاندارنہِ تہِ چھُ سُہ تُلان، چھُنہ تُلان؟ لیکن موج ییٚمہِ ساتہٕ منٛگان چھِ، یُتھُے رۄپیہِ 100 منٛگہِ، رۄپیہِ 1000، راتھٕے دِتۍ مےٚ، تَتھ کیٛاہ کوٚرُتھ؟ خاندارنہِ چھُنہٕ بوڑان وَننَس کینٛہہ۔ یِہوٚے چھُ، وأطاع الرجل زوجته، اطاعت کَرِ پننہِ خاندارنہِ ہٕنٛز۔ روب لگایس، أمِس مہ چلہِ، ہوم منسٹرس نِش چلٮ۪س نہٕ کِہیٖنۍ۔ بہرحال، یہِ فرموو نبی علیہ الصلوۃ، وأطاع الرجل زوجته وعق أمه، پننہِ والدہ محترمہ یۄس آسہِ، أمۍ سٕنٛز کَرِ کیٛاہ؟ نافرمٲنی۔ أمۍ سٕنٛز کَرِ نافرمٲنی۔ شوٗبہِ نہٕ یہِ کینٛہہ، أکِس مُسلمانَس شوٗبہِ نہٕ یہِ کینٛہہ۔ یۄس موج 9 رٮ۪تَن یٔڈ منٛز چھِ رَٹان، چھِ تٔمِسٕے آسان پَتہ کہِ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کیٛاہ چھُ آسان ژولمُت۔ بہرحال، یہِ چھِ أکِس ماجی پَتہ آسان۔ أکِس مٲلِس تَرِ یِتھ پٲٹھۍ سَمٕجھ کہِ یہِ مول چھُ پننہِ اعتبار کوٗشِش کَران کہِ نہ سا پننِس بچہٕ سٕنٛز پرٛٮ۪تھ کانٛہہ خٲہِش کَرٕ ہا بہٕ پوٗرٕ۔ اگر أمِس ییٖژاہ استطاعت چھِ آسان، تَمہِ اعتبار چھِ یہِ کَران کوٗشِش، چھُنہ کَران؟ اور یہِ موج تہِ چھِ آسان اَمے اعتبار۔ بہرحال، پننٮ۪ن ماجَن ہُنٛد حق چھُ آسان یِمَن، بلکہِ قرآن پاکَن گوٚو، فلا تقل لهما أف، اُف لفظ اُف تہِ گژھِ نہٕ استعمال گژھُن کینٛہہ۔ أسۍ چھِ اُف تھٲیِو تُہۍ، أسۍ چھِ واریاہ کینٛہہ وَنان۔ بہرحال، یہِ ووٚن نبی علیہ السلام، وأطاع الرجل زوجته وعق أمه، پننہِ والدہ محترمہ سُنٛد کَرِ کیٛاہ؟ نافرمٲنی، لیکن خاندارنہِ ہٕنٛز کَرِ اطاعت۔ خاندارنہِ ہٕنٛز کَرِ، سُہ بَنہِ نہٕ ٹالُن کینٛہہ۔ بہرحال، وبر صديقه وجفا أباه، پننِس دوستس سۭتۍ لاگہِ دوستٲنی کَرٕنۍ، لیکن والدین ہُنٛد کیٛاہ؟ مٲلۍ سُنٛد لاگہِ کَرٕنۍ کیٛاہ؟ اگر وۄنۍ دوستس سۭتۍ گھنٹہٕ تہِ گژھِ، 2 گھنٹہٕ تہِ گژھِ، أمِس باسہِ نہٕ مُشکِل۔ والد صٲبن اگر ووٚنُس، بس مےٚ چھُ ڈاکٹرس نِش گژھُن، ہوٚتھ تام نہٕ، یہِ چھُ گژھان گوٚو۔ فرصت چھم نہٕ کینٛہہ، ٹایم چھم نہٕ کینٛہہ، اَمہِ ساتہٕ چھُنہٕ ٹایم آسان۔ دوستن ووٚن، یوٚتن یہِ فلٲنی جایہِ، گنٹہٕ تہِ گٔژھتن، اَمہِ ساتہٕ چھُنہٕ باسان کِہیٖنۍ۔ یِہوٚے فرموو نبی علیہ الصلوۃ والسلامو کہِ وبر صدیقہ وجفا ابہ، وارتفعت الاصوات فی المساجد، مسجدن منٛز گژھن جھگڑٕ، اور یعنی وٕچھو أسۍ آواز گژھن بُلند، کَمہِ اعتبار گژھن بے شُمار، ووٚن مےٚ اَتھ اگر وٕچھو أسۍ انٹرپریٹیشن چھِ بے شُمار گژھان کہِ چاہے فون سسٹم اعتبار گژھِ نہٕ آواز بُلند یا لڑایہِ چھِ گژھان مسجدن منٛز، سُہ تہِ تَمہِ اعتبار تہِ وٕچھو أسۍ۔ وکان زعیم القوم ارذلہم، کہِ یُس زن قومُک سردار آسہِ، سُہ آسہِ ساروی کھۄتہٕ ذلیل آسان۔ مےٚ دِژ مثال اتھ منٛز بے شُمار کہِ یِم زن اسہِ سٲنۍ سردار چھِ آز قومس منٛز، ساروی کھۄتہٕ ذلیل چھِ تِمے یِوان، شراب چھِ تِم چٮ۪وان اور سورٕ سُنٛد ماز چھِ تِم کھٮ۪وان یا تِمے چھِ تِم حرام کامہِ ییٚتہِ عام کران۔ کُل مِلا کے چھِ ارذلہم ساروی کھۄتہٕ زیادٕ تِمے آسان۔ واکرم الرجل مخافۃ شرہ، کہِ اگر انسانس آسہِ اکرام یِوان کرنہٕ، عزت آسہِ یِوان کرنہٕ، تٔمۍ سٕنٛدِ شرٕ نِش بچنہٕ خٲطرٕ آسہِ یِوان کرنہٕ۔ تٔمۍ سٕنٛدِ شرٕ نِش بچنہٕ موٗجوٗب۔ کیٛاہ موٗجوٗب؟ اللہ تعالیٰ رٔچھِن، یِمن نِیَن پگہہ پُلیٖسَس منٛز انعام رٔٹِتھ، فلٲنی ایجنسی منٛز سوزن پتہٕ۔ اَمی موٗجوٗب چھِ تٔمِس کران کیٛاہ؟ اکرام۔ یِتھے پٲٹھۍ وشربت الخمور، شراب آسہِ زیادٕ یِوان چٮ۪نہٕ، ولبس الحریر، یِتھے پٲٹھۍ یا سِلک آسہِ یِوان زیادٕ لاگنہٕ، ریشم، واتخذت القینات والمعازف، یِتھے پٲٹھۍ یِم زن ووٚن مےٚ کہِ یِم ایکٹر ایکٹرس آسن یِوان ساروی کھۄتہٕ زیادٕ کیٛاہ، یِمن آسہِ ساروی کھۄتہٕ زیادٕ یِوان کیٛاہ، عزت دِنہٕ، احترام دِنہٕ، یا یِم زن آلہٕ آسن، اَمِکۍ آسن، یِم یِن ساروی کھۄتہٕ اختیار کرنہٕ۔ آز چھِ باجہِ تہِ خلق آسان، خاص کر سٲنۍ نوجوان۔ یِتھے پٲٹھۍ نبی علیہ السلام فرموو، یِم چھِ تِم گۄناہ یِم زن کتھ چھِ دِوان دعوت۔ ولعن آخر هذه الامة اولها، فرموو کہِ یِم زن أزِکۍ لُکھ آسن، یِم کرن ٲخرن کیٛاہ؟ لعن طعن۔ مثال کے طور پر میٲنِس بٕڈبب چھُنہٕ توٚگمُت کِہیٖنۍ، أمِس اوس نہٕ کِہیٖنۍ پتہ کُنِچ، یِتھے پٲٹھۍ لگہِ کرُن، یا صحابن پٮ۪ٹھ لگہِ طنز کرُن، یا متقدمین علماہن پٮ۪ٹھ لگہِ طنز کرُن۔ فرموو نبی علیہ السلام، فلیرتقب عند الله ريحا حمراء، انتظار کٔرِو سا، کمیُک انتظار کٔرِو؟ کہِ تۄہہِ پٮ۪ٹھ ہسا یی سخت آندھی، سخت آندھی۔ بیٚیہِ کیٛاہ فرموو؟ او خسفا، خسفا لینڈ سلایڈ، ومسخا، اللہ تعالیٰ رٔچھِن، شکلہٕ گژھن چینجز۔ اللہ تبارک و تعالیٰ کٔرِنۍ یتھ اُمتس حفاظت۔ مےٚ ووٚن، یِم چھِ تِم گۄناہ کینٛہہ یِم زن نبی علیہ الصلوۃ والسلام اکاؤنٹ چھِ کٔرمٕتۍ۔ اگر یِم اُمتس منٛز لبنہٕ یِن، یِم چھِ گۄناہس دعوت دِوان۔ اللہ تبارک و تعالیٰ بچٲوِن أسۍ یِمن تمام گۄناہو نِش، تمام گۄناہن نِش بچٲوِن أسۍ۔ ییٚتٮ۪ن اَسہِ استطاعت آسہِ، تَمہِ اعتبار گٔژھۍ أسۍ یِمو گۄناہن نِش بچُن۔ اللہ تعالیٰ رٔچھِن، نتہٕ چھِ یِم گۄناہ تہِ، مےٚ ووٚن، نبی علیہ الصلوۃ والسلام فرموو، فلیرتقبوا، تیٚلہِ کٔرِو انتظار کمیُک؟ گۄناہو۔ کیٛاہ؟ تیٚلہِ کٔرِو سا انتظار ريحا حمراء، کہِ سخت آندھی ہسا یی، وۄزٕج آندھی ہسا یی، یعنی عذاب ہسا یی سیوٚدُے تیٚلہِ۔ تۄہہِ وٕچھِو، چاہے گرم چھُ آسان، تَمہِ اعتبار تہِ چھُ یِوان، سردی چھِ آسان، تَمہِ اعتبار تہِ چھُ یِوان۔ اللہ تبارک و تعالیٰ بچٲوِن أسۍ یِمن تمام گۄناہن نِش۔ اللہ تعالیٰ دِیِن وننس تہٕ بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔